السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ ظفر احمد بٹ، تۄہہِ برونٛٹھ کنہِ آز یِنُک مُدعا تہٕ مقصد چھُ، آز چھُس بہٕ یژھان تۄہہِ سۭتۍ تٔمِس أکِس گُنمات سٕنٛز، تٔمِس أکِس پرہیزگار سٕنٛز، تٔمِس أکِس دیٖندار سٕنٛز، تٔمِس صوٗفۍ سٕنٛز کتھ کرٕنۍ، یِمن زن اسمِ گرامی اوس حضرت علی محمد گِلکار صٲب رحمۃ اللہ علیہ۔ علی محمد گِلکار صٲب چھِ کٔشیٖرِ ہٕنٛز سۄ اکھ ہستی، ییٚمۍ سُنٛد دیُن سانٮ۪ن پُشتن، سانٮ۪ن یِنہٕ واجہِ جنریشنہِ کٔژہن تامَتھ پوشہِ اور سُہ سورِ نہٕ زانٛہہ۔ علی محمد گِلکار صٲب، یِم زن پاندان کِس نوِٹ علاقس منٛز روزان ٲسۍ اور یِم ٲسۍ کرٛامہِ کِنۍ، یَتھ کرٛام ٲسۍ یَتھ وَنان، ذات چھِ، یِمن ٲسۍ وَنان کھر۔ اور کسبہٕ کِنۍ ٲسۍ یِم دٔسِل کٲم کران۔ اور عرفِ عامس منٛز، یِتھ پٲٹھۍ عام زن لُکھ زاننہٕ چھِ یِوان، یِمن اوس یِوان وننہٕ ٹچہِ علی۔ گِلکار صٲب چھُ پوٗرٕ ناو علی محمد گِلکار۔ بہٕ وَنہٕ پَنُن اَکھ خبر، اَتھ سۭتۍ کٔمِس کیٛاہ یی برابری، نہ یِیا برابری، مگر یُس میون اَکھ وِجن اَکھ چھُ، میون اَکھ سونٛچ چھُ علی محمد گِلکار صٲبنِس بارَس منٛز، بہٕ وَنہٕ زِ یِم چھِ ترٛےٚ چیٖز۔ اَکھ چھُ گِلکار، بیٛاکھ چھُ علی تہٕ بیٛاکھ چھُ محمد۔ گِلکارُک مطلب چھُ اَسہِ، یہِ چھُ اُردو وٲڈ بیسِکلی الفاظ، مگر کٲشِر پٲٹھۍ چھِ گِلکار وَنان دٔسلَس۔ أمِس دٔسلہٕ سٕنٛز کٲم چھِ تَتھ زٔمیٖنَس پٮ۪ٹھ، یۄس زٔمیٖن سٮ۪ٹھاہ ہارڈ آسہِ، ٹھیٖک ٹھاک آسہِ، اَتھ پٮ۪ٹھ کانٛہہ تعمیٖر کَرُن۔ اور یہِ تعمیٖر کَرَن وول چھُ اَکوے آسان، سُہ گژھِ وۄستہٕ کار آسُن۔ وۄستہٕ کار ییٚمہِ وِزِ اَتھ زٔمیٖنَس پٮ۪ٹھ یِوان چھُ، اَتھ زٔمیٖنَس نِش گژھان چھُ، یہِ چھُ گۄڈٕنٮ۪تھٕے أمِس مٲلِکہِ مکانَس وَنان زِ یَتھ پٮ۪ٹھ زٔمیٖن مکان بناونہٕ برونٛٹھ کَمہِ قٕسمٕچ فاوُنٛڈیشَن چھِ مےٚ اَتھ ترٛاوٕنۍ، یا کَمہِ قٕسمُک کٕن چھُ اَتھ مےٚ دیُن، کَمہِ قٕسمُک رافٹ چھُ مےٚ ترٛاوُن۔ اور یہِ نظریہ چھِ آسان أکِس وۄستہٕ کارَس۔ یہِ گوٚو وۄستہٕ کار۔ اَمہِ پَتہٕ چھُ یہِ اَکھ مکان اَکھ تعمیٖر کران، مگر اَمِچ بُنیاد، یۄس مین بُنیاد چھِ، یعنی کہِ یَتھ أسۍ وَنان چھِ فاوُنٛڈیشَن یا یَتھ أسۍ وَنان چھِ کٕن، یہِ کٕن ییٚمہِ وِزِ صحیح آسہِ، پٔرفیکٹ آسہِ، اَتھ کٕنَس پٮ۪ٹھ چھُ 100 پوہر تہِ اگرے بناوو، 50 پوہر مکان تہِ بناوو، سُہ روزِ کامیاب۔ اور أمِس وۄستہٕ کار سٕنٛز یا أمِس گِلکار سٕنٛز نظر چھِ آسان یہِ زِ مےٚ کَتٮ۪تھ کُس چیٖز چھُ اَتھ بَناوُن، اَتھ کَتٮ۪تھ چھُ مےٚ واش روٗم بَناوُن، اَتھ کَتٮ۪تھ چھُ مےٚ بیڈ روٗم بَناوُن، اَتھ کَتٮ۪تھ چھُ مےٚ کِچَن بَناوُن، اَتھ کَتٮ۪تھ چھُ مےٚ حمام بَناوُن۔ اَمیُک نظریہ چھُ آسان تٔمِس وۄستہٕ کارَس، ییٚمِس زَن پَے چھِ مےٚ کیٛاہ چھُ تَلہٕ اَمہِ زٔمیٖنٕچ، اَمہِ مکانٕچ بیس۔ اور یہِ بیس یۄس چھِ آسان، یہِ بیس چھِ مٲلکہٕ سٕنٛز، ییٚمۍ سُنٛد یہِ مکان چھُ آسان۔ گِلکار بنٲوِتھ چھُ اَتھ یہِ ٹاپَس تامَتھ نِوان چھُ اَتھ، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ پٮ۪ٹھٕ بام دیُن۔ اور یہِ چھُ ترٛاوان تَتھ جایہِ، یَتھ جایہِ کٲشِر پٲٹھۍ اَتھ وَنو، تَتھ مُقامَس نِش یُس چیٖز أمِس ہاوِ وۄنۍ اَتٮ۪تھ کیٛاہ چھُ۔ یعنی کہِ بہٕ وَنہٕ تَتھ یِتھ پٲٹھۍ، میٛٲنۍ بوزَن والٮ۪ن آسہِ سَمٕجھ تَران بہٕ کَمِچ کَتھ چھُس کَران۔ بہٕ چھُس کَران علی۔ علی چھُ سۄ جاے، علی چھُ سُہ مُقام یَتھ عام طور ناو ہاے در چھِ وَنان۔ ہاے چھُ الگ وٲڈ، در چھُ دروازٕ۔ یہِ چھُ حیٲتی ہُنٛد دروازٕ۔ اور اَتھ حیٲتی ہٕنٛدِس دروازَس نِش أژِتھ، اَمِچ نِشاندِہی سَپدِتھ، چھُ یہِ واتان تَتھ شہرَس منٛز، ییٚتہِ لُدن چھُ نیران، یعنی کہِ یَتھ أسۍ وَنان چھِ شہرِ علم۔ اَمہِ شہرِ علمہِ منٛز چھُ نیٖرِتھ، اَتھ معاملَس منٛز أژِتھ، اَتھ معاملَس منٛز وٲتِتھ، اَتھ معاملَس منٛز چھُ أمِس سمجھ تران زِ مےٚ کوٚت چھُ وۄنۍ گژھُن۔ بقولِ شمس فقیٖر رحمتہ اللہ علیہ، ستھ دٔریاو پتھ تراو، ستھ دٔریاو تراو، پتھ دٔریاو لاو۔ تہٕ واتکھ ژٕ حیدر ہاے، یا گژھکھ ژٕ حیدر ہاے، یا وٕچھکھ ژٕ حیدر ہاے۔ یا گِلکار صٲب چھُ پننِس أکِس کلامس منٛز، پننِس أکِس یُس تِمو اکھ کلام لیوٚکھمُت، تِمو چھُ تتھ منٛز ووٚنمُت، ستھ چھِ وٲدی، کتھ چھِ کُنہِ رٕچھ مُکملو، دم غنیمت زان نادان غٲفلو۔ اور یِم ستھ وٲدی، وٲدی چھُ بیسِکلی، تۄہہِ آسہِ میانہِ کھۄتہٕ، تُہۍ چھِو واریاہ زانن وٲلۍ، سمجھن وٲلۍ۔ وٲدی چھِ ونان یتھ أنٛدۍ أنٛدۍ بال آسن۔ اور یِمن بالن منٛز چھِ اکھ سُہ چیٖزا اکھ، ییٚمہِ منٛز آواز اِکو چھِ گژھان۔ اِکو مطلب گوٚو یۄس واپس پھیٖرِتھ چھِ یِوان، پتہٕ چھِ نیران، سۄ چھِ دِوان پروٗف گژھان، سۄ چھِ ٹھاسنہٕ یِوان کُن، پتہٕ چھِ بیٚیہِ واپس یِوان۔ مگر کتھ چھِ کُنہِ رٕچھ مُکملو۔ یِمو ستو دٔریاوو منٛز نیٖرِتھ ہٮ۪کہٕ نہٕ بہٕ سوشل میٖڈیاہَس پٮ۪ٹھ اَمیُک یہِ، مےٚ چھَنہٕ تیوٗتاہ زبان زِ بہٕ ہٮ۪کہٕ اَتھ چیٖزَس ڈِکلیئر کٔرِتھ۔ مگر یِمو ستو دٔریاوو نیٖرِتھ چھُ اَکھ مُقام یُتھ پَتھ دٔریاو چھُ۔ پَتھ دٔریاو گٔژھِتھ لَبہٕ ہَن ژٕ حیدر ہاے۔ اور ییٚمہِ وِزِ یہِ ہاے در تہٕ ہاے حیٲتی ہُنٛد دٔریاو وَنو اَتھ، یہِ چھُ سُہ حیٲتی ہُنٛد دٔریاو، یَتھ حیٲتی ہٕنٛدِس دٔریاوَس منٛز أکِس صوٗفِس، أکِس اہلِ تصوفَس ضروٗری گژھُن چھُ۔ کَتھ ؤژھ گِلکار صٲبنہِ مِشنٕچ، کَتھ چھُس بہٕ کَران گِلکار صٲبٕنۍ، یہِ پیوٚو مےٚ ضمنی طور گِلکار علی محمدس تھوڑا وضاحت کرٕنۍ، یہِ علی کیٛاہ چھُ، محمد کیٛاہ چھُ تہٕ وۄستاد کیٛاہ چھُ۔ یہِ چھُ میون نظریہ، یہِ ہیٚکہِ نہٕ سارنٕے ہُنٛد نظریہ ٲسِتھ کینٛہہ، مے بی بہٕ ہٮ۪کہٕ تُہنٛدٮ۪ن نظرن تل غلط تہِ ٲسِتھ۔ مگر یہِ چھُ میون تھاٹ، بہٕ چھُس یہِ سونٛچان کہِ ییٖتِس کالس نہٕ یتھ وجوٗدس سٲنِس یُس ہیٚرِ پٮ۪ٹھ بۄن تامَس چھُ، اتھ صحیح گِلکار پیٚیہِ، یہِ ترٛایہِ أمِس تتھ جایہِ یُس أمِس پتہٕ تتھ شہرس تام نی، تتھ شہرس ہٕنٛز رسٲیی کرٮ۪س، ییٚتٮ۪تھ علمُک سہلاب آسہِ۔ یعنی کہِ ییٚتٮ۪تھ رسول اللہ صلی اللہ علیہ وآلہ وسلمن آو وننہٕ، "اقرأ باسم ربک الذی خلق"، یا رسول اللہ صلی اللہ علیہ وسلم اقرار کٔرِو۔ حتیٰ کہِ نبی پاک صلی اللہ علیہ وسلم دیُت یورٕ در جواب جبریل امین علیہ الصلوۃ والسلامس، "جبریل، بہٕ کیٛاہ پرٕ؟ بہٕ چھُس ان پڑھ، ھذا امی۔" مگر تمہِ پتہٕ ووٚننکھ، "ہیٚیِو خدایہِ سُنٛد ناو تہٕ پٔرِو۔" اور امہِ پتہٕ ؤننکھ بابِ دلالت، دلیٖل ؤننکھ امہِ پتہٕ زِ آدمہٕ سُنٛد وجوٗد کتھ بنیو، بجتی ہوئی مٹی، خون کا لفڑا یا باقٕے چیٖز، یہِ آو ڈِکلیئر کرنہٕ۔ مگر یہِ وجوٗد سمجھنہٕ خٲطرٕ چھُ ضروٗری تتھ جایہِ گژھُن ییٚتٮ۪تھ ییٚمہِ وجوٗدٕچ بُنیاد چھِ۔ وجوٗد چھُ یہِ برونٛٹھ کنہِ، یہِ چھُ اَسہِ بٕتھِ کنہِ، یہِ چھُس بہٕ ظفر صٲب احمد بٕتھِ کنہِ، شکلہِ کِنۍ چھُس بہٕ باسان یِتھ پٲٹھۍ، مگر یتھ وجوٗدس پٔتۍ کِنۍ چھُ کُس تام وجوٗد، یعنی کہِ یتھ منٛز زن علی محمد گِلکار صٲبن کتھ چھِ کٔرمٕژ شرف المکان بالمکین۔ اور کتھ چھِ بیسِکلی یِہے، گِلکار صٲبُن مِشن یُس اوس، سُہ اوس شرف المکان بالمکین۔ اور یہِ سمجھاوان سمجھاوان کوتاہ عذاب، کۭژاہ سختی، کوتاہ مُصیٖبت پیوٚو گِلکار صٲبس تُلُن۔ ایز پٔر مےٚ چھَنہٕ نالیج، کیٛازِ میٲنۍ ایج چھَنہٕ، کیٛازِ وٕنکٮ۪س گٔیہِ گِلکار صٲبس 48 ؤری درٛامتِس۔ 48 ؤری برونٛٹھ، کیٛازِ میٲنۍ وٲنٛس چھَنہٕ تیٖژاہ، کیٛازِ سُہ چھُ مےٚ برونٛٹھ 8-9 ؤری درٛامُت ییٚمہِ کاینات منٛز ظٲہری طور۔ مگر بوزنہٕ کِنۍ بہٕ گوس کینٛژھن نِش، یعنی کہِ یُس مےٚ پَنُن کِتابہِ ہُنٛد اَکھ سُہ ریسرچ علی محمد گِلکار صٲب رحمتہ اللہ علیہ سٕنٛدِس بارَس منٛز کوٚر، بہٕ گوس ڈِفرنٛٹ جایَن، واریاہَن سَمکھیوس بہٕ، واریاہَن میوٗلُس بہٕ، اور ہر کٲنٛسہِ ووٚن گِلکار صٲبُن تھاٹ کہِ گِلکار صٲبُن وۄتھُن بِہُن کیٛاہ اوس، گِلکار صٲب کیٛاہ ٲسۍ کَران، تِمَن کِتھ پٲٹھۍ اوس پَکُن، تِم کِتھ پٲٹھۍ ٲسۍ کَتھ سَمجھاوان۔ حتیٰ کہِ مےٚ چھَنہٕ پٔرسنلی پَے کینٛہہ، البتہ میں نے بہت سارے لوگوں سے سنا ہے۔ اور سُہ چھُ مےٚ انشاءاللہ الرحمن بہت جلدی وہ کتاب میری آ رہی ہے، اس میں مینشن کیا ہوا ہے۔ یۄس میٲنۍ کِتاب یِنہٕ واجیٚنۍ چھِ، یۄس زَن مےٚ اَمہِ برونٛٹھ تہِ تۄہہِ سۭتۍ واریاہ لَٹہِ اَتھ بارَس منٛز کَتھ کٔر، کلیٖدِ لُدنیَس یُس ٹرٛانسلیشَن چھُ کوٚرمُت۔ ویسے بہٕ چھُس نہٕ کانٛہہ ٹرٛانسلیٹَر، بہٕ کَرٕ ٹرٛانسلیٹ تَتھ، مےٚ چھُنہٕ سُہ یِتھِس گُنمات سٕنٛدِس، یِتھِس عٲرفِ باللہ سٕنٛدِس بہٕ کَرٕ کانٛہہ چیٖز۔ البتہ یُس مےٚ پَنُن تھاٹ چھُ، پَنُن سونٛچ چھُ، سُہ چھُ مےٚ تَتھ منٛز ایڈ کوٚرمُت۔ بہٕ چھُس نہٕ گِلکار صٲبنِس خاص کٲنٛسہِ نفرَس سَمکھیومُت، بہٕ زانَکھ مخصوٗص کینٛہہ نفر تِمَن ہٕنٛدۍ، خاص کر، خاص کر، خاص کر حضرت عالم شاہ صٲب رحمتہ اللہ علیہ۔ تِمَن نِش چھُ مےٚ کینٛہہ کۄلیکشَنٕز کٔرمٕتۍ اور ماشاء اللہ تِمَن سۭتۍ ووٚتھمُت بیوٗٹھمُت چھُس تہٕ تِمَن نِش چھُم گِلکار صٲبُن واریاہ آسُن بوٗزمُت۔ اور وَننُک غرض چھُ مےٚ یِتھ پٲٹھۍ کہِ اَتھ کلیٖدِ لُدنی یۄس کِتاب چھِ، اَتھ منٛز چھُ یِمو تفسیٖر کوٚرمُت عقل کۄس چیٖز چھِ، عشق کُس چیٖز چھُ، لول کُس چیٖز چھُ، محبت کُس چیٖز چھُ، مریم کیٛاہ چیٖز چھُ۔ بٹ مین چیٖز چھُ پرنَسٕے تام گژھِ نہٕ یہِ محدوٗد روزُن۔ یہِ چھَنہٕ پرنٕچ دٔلیٖل کینٛہہ، یہِ چھُ پننِس پانَس پٮ۪ٹھ اِمپلِمٮ۪نٛٹ کرنٕچ دٔلیٖل۔ یہِ چھُ حالٕچ دٔلیٖل، یہِ چھُ پرٛٮ۪کٹِکَل پانَس منٛز کرنٕچ دٔلیٖل۔ کیٛازِ علی صٲب گِلکار رحمتہ اللہ علیہ صٲبٕنۍ یِم تہِ کینٛہہ تھاٹٕس چھِ، تِم چھِ تِم تھاٹٕس یِم زَن وٲلڈَس منٛز، بہٕ چھُس پننہِ جایہِ وَنان، یہِ چھُ مےٚ اَکھ، مطلب، تَتھ چھُس بہٕ وَنان حظ، سُہ اعتقاد اَکھ کہِ بہٕ چھُس علی صٲبنہِ تِمَن کلامَن سُہ تجریٖح دِوان زِ مےٚ چھُ باسان کہِ تَمہِ وغٲر چھُنہٕ کِہیٖنۍ۔ ماشاء اللہ، یِم بوزَن وٲلۍ آسَن، تِمَن تہِ تَرِ فِکرِ کہِ بہٕ کیٛاہ چھُس یہِ کَتھ وَنان حظ۔ علی صٲبُن مِشن چھُ مُدعا تہٕ مقصد وَننُک آز مےٚ یہِ کہِ یُس علی صٲبٕنۍ کَتھ ٲس، یہِ چھِ واریاہ تھدِ پایِچ کَتھ، تھدِ بُنیاد، مطلب، معاملٕچ کَتھ حظ۔ اَتھ چھُ کُنہِ طریٖقہٕ یِوان رنٛگت اورٕ یورٕ دِنہٕ۔ مگر علی صٲب گِلکار رحمتہ اللہ علیہ سُنٛد نِشانہٕ یُس اوس، سُہ نِشانہٕ اوس حیٲتی۔ تَتھ حیٲتی تام واتُن، ییٚتٮ۪تھ اِنسان سٕنٛز وجوٗدٕچ بُنیاد کھڑا چھِ گٔمٕژ۔ اور ییٚتٮ۪تھ یہِ اَتھ منٛز ژاو، یہِ اَمہِ منٛز درٛاو۔ یہِ چھِ علی صٲب گِلکار صٲبٕنۍ دٔلیٖل۔ اِنشاء اللہ الرحمن، کَتھ کَرو، واریاہ کینٛہہ ٲس کَتھ کَرٕنۍ، مگر زٮ۪و چھَم نہٕ نیران نٮ۪بر کینٛہہ۔ بہٕ وَنہٕ ہا واریاہ کینٛہہ، یوٗتاہ مےٚ پَنُن نالیج چھِ، مےٚ بیکل دٮ۪ماغَس منٛز کَتھ سَمجھ چھِ تٔرمٕژ، زبانہِ پٮ۪ٹھ چھُم نہٕ نیران کینٛہہ۔ حالانکہ یَژھان اوسُس واریاہ کینٛہہ وَنُن۔ مُدعا چھُ وۄنۍ کَتھ یِتھ پٲٹھۍ کہِ اِنشاء اللہ الرحمن 29 جوٗن چھُ آسان پرٛٮ۪تھ ؤریہِ گِلکار صٲبُن دۄہ یِوان یومِ وِصال مَناونہٕ، یعنی کہِ 48ہِم آز یی 2023 منٛز 48ہِم یومِ وِصال تُہُنٛد مَناونہٕ، یُس کٔشیٖرِ منٛز ہر کُنہِ جایہِ مَناونہٕ چھُ یِوان۔ چاہے سُہ نارتھ گژھو، ساوُتھ گژھو، ایٖسٹ گژھو، ویسٹ گژھو، سینٹر کشمیٖر گژھو، لولہٕ وٲلۍ چھِ ہر کُنہِ وِزِ لول بَران أمِس علی صٲبنِس گِلکارَس۔ اور ہر کُنہِ جایہِ چھُ اَکوے کلام گرٛزان، دم غنیٖمت زان نادان غٲفلو، چھے کُنی کتھ پیٖر بابان کٲملو۔ اور انشاءاللہ اَسہِ تہِ چھُ پَنُن پروگرام، یعنی کہِ حیات النبی صوفیہ موٗمٮ۪نٛٹ چھُ اکھ پروگرام اکھ آرگنایز کران، یُس زن 8 جُلاے انعقاد سپدان چھُ۔ آز چھُنہٕ اَسہِ اَتھ منٛز، اَتھ منٛز چھِ اَسہِ تھاٹٕس تھٲومٕتۍ حظ کہِ أسۍ بوزو گِلکار صٲبٕنۍ یُس تھزر اوس، یہِ تِمن ہُنٛد بجر اوس، یہِ تِمن ہٕنٛدۍ تھاٹ ٲسۍ، یہِ تِہُنٛد پرٛٮ۪کٹِکل اوس، یہِ بوزو أسۍ ڈِفرنٛٹ زُمرن نِش۔ حتیٰ کہِ بہٕ چھُس عوامس پننہِ طرفہٕ ایز اے چیئرمین سارنٕے دعوت کران۔ بہٕ دِمہٕ کینٛہہ ٹایمہٕ پتہٕ یہِ لوکیشن کہِ اَسہِ کَتہِ چھُ یہِ پروگرام سپدن وول۔ مےٚ چھُ یقیٖن تہٕ لُکھ یِن جوک در جوک۔ اور اَمہِ پرپز خٲطرٕ کہِ یہِ چھِ گِلکار صٲبٕنۍ کَتھ۔ اور اَتھ کَتھِ بَرو لول۔ اَتھ کَتھِ ہُنٛد یُس یہِ تِمَن ہُنٛد مُدعا اوس کہِ پانہٕ ؤنۍ بٲگراوو محبت، پانہٕ ؤنۍ کَرو سُہ چیٖز اَکھ ہُتھ تہٕ یہِ تہٕ گٔنٛزراوو، ہُہ کُس بہٕ کُس کَرو نہٕ کینٛہہ۔ أسۍ گژھو تَتھ چیٖزَس کُن، ییٚمہِ چیٖزٕ سۭتۍ میون وجوٗدَس منٛز یُس چیٖز چھُ، یہِ نیرِ ہا نوٚن، سون وجوٗد چھُ کیٛاہ، یہِ کَتھ بَنیو، اَمِچ بُنیاد کیٛاہ چھِ۔ اور یہِ گژھِ انشاء اللہ الرحمن، کَرو أسۍ اَتھ پٮ۪ٹھ تحقیٖق۔ اور یقیٖن چھُ مےٚ زِ ہر کٲنٛسہِ چھُ پننہِ پننہِ سایڈٕ میلیومُت۔ کینٛژھو کوٚر آواز، کینٛژھو کوٚر وُچھ، کینٛژھو بوٗز، ہر کانٛہہ وُچھ، ہر کُنہِ کوٚر پننہِ پننہِ سایڈٕ اَتھ چیٖزَس، اَتھ کَتھِ تشریح۔ تہٕ بہٕ تہِ چھُس پننہِ حِسابہٕ وَنان زِ أسۍ تہِ کَرو پنٛنہِ حِساب کہِ یہِ کَتھ یۄس گِلکار صٲبٕنۍ چھِ، یہِ کۭژاہ تھٔز چھِ، یہِ کوتاہ مُقام چھُ۔ البتہ کنٹروورسی، گِلکار صٲبنہِ کَتھِ سۭتۍ مہٕ تھٲیِو تُہۍ کنٹروورسی۔ گِلکار صٲبٕنۍ یۄس کَتھ چھِ، سۄ چھِ حق، حق۔ اور اَمہِ حق خٲطرٕ بہٕ اوسُس اوٚتامَتھ تہِ وَنان، پیوٚو تِمَن واریاہ کینٛہہ عذاب تُلُن، واریاہ کینٛہہ عذاب، یُس نہٕ خاص عوامَس پَے چھِ کینٛہہ، لُکَن چھَنہٕ سۄ پَے کینٛہہ، تِمَن سۭتۍ کیٛاہ سَپدیو۔ گاہے ووٚنُکھ تِمَن یِتھ پٲٹھۍ، گاہے ووٚنُکھ، مگر تِم ڈَلے نہٕ پنٛنِس حقَس پٮ۪ٹھ، تِمو ووٚن ہر وقتہٕ پَنُن حق۔ اور انشاء اللہ الرحمن، یہِ حق یُس اَسہِ زون، تھوڑا پیوٗنٛت رَژھ، یہِ واتناوو أسۍ تۄہہِ تامَتھ۔ بس، مےٚ گژھِ تُہُنٛد دُعا آسُن، اور یقیٖن چھُ مےٚ، تُہۍ کٔرِو دُعا، اور مےٚ کٔرِو دُعا زِ بہٕ گژھٕ اَتھ مِشنَس منٛز کامیاب روزُن، کامیاب گژھُن، تاکہِ یُس میون اَکھ دِلُک ارمان اَکھ چھُ، مےٚ چھَنہٕ کانٛہہ پبلسٹی ضوٚرَتھ کِہیٖنۍ، مےٚ چھَنہٕ کٕہٕنۍ باخُدا سۄ ہاوان، با نبی صلی اللہ علیہ وسلم، مےٚ چھَنہٕ کانٛہہ پبلسٹی ضوٚرَتھ۔ مگر کٔمۍ تام چیٖزَن چھُنَس بہٕ، یہِ چھُ مےٚ وۄنۍ، بہٕ چھُس ہر وقتہٕ اَکھ کَتھ، مےٚ چھُ پٔتۍ کِنۍ کۄس تام کیُل ٹھُکان۔ تٔمِس کِلِس چھُس بہٕ وَنان، "ہے، ژےٚ کیٛاہ گوٚے؟" سُہ چھُ مےٚ وَنان، "مےٚ چھُ پٔتۍ کِنۍ مارتور ٹھُکان۔" تٔمِس مارتورَس چھُ وَنان، سُہ مارتور چھُ وَنان، "کۄس تام چیٖز چھُ یِوان، یہِ چھُ ژےٚ پٮ۪ٹھ عذاب گژھان۔" مگر مےٚ چھُنہٕ یَتھ دِلَس منٛز یہِ کَتھ رُکان کہِ علی صٲبُن آسُن کیٛاہ اوس، علی صٲبُن مِشن کیٛاہ اوس، سۄ کَتھ رُکہِ نہٕ مےٚ نِش کینٛہہ۔ انشاء اللہ الرحمن، ییٚمہِ وِزِ مےٚ تُہُنٛد دُعا آسہِ، بہٕ روزٕ کَتھ پَکناوان، تُہۍ گٔژھِو میٛٲنۍ کَتھ بوزان۔ باقٕے اگرے مےٚ وَننَس منٛز کینٛہہ غلطی آسہِ گٔمٕژ، تَمہِ خٲطرٕ چھُس بہٕ معذرت خواہ۔ والسلام۔